أسۍ چھِ یَتھ وَنان، ژٕ نِن سا یہِ 10 لَچھَن منٛز۔ اگر حظ یِمو مےٚ کوٚر سودا میٛانٮ۪ن وٲرِث دارَن وَرٲے۔ زنان تہِ حظ گژھِ مےٚ واپس، شُرۍ تہِ حظ گژھِ مےٚ واپس۔ مسلہٕ حظ چھُ یِتھ پٲٹھۍ، مےٚ حظ ٲس یہِ خانٛدارٮ۪ن۔ یہِ کیٛاہ حظ چھِ بَچہِ، تُہۍ وٕچھِو حظ یہِ چرس، اگر یہِ ڈرٛگٕز چھُ کران، ڈرٛگٕز کٔرِتھ چھُ یہِ بَچَن ٹارچر کران۔ ہٮ۪تھ حظ نِیَن، آز حظ گٔے 22 دۄہ۔ 22 دۄہ، أمِس چھُ ناو طارق لون۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں جے کے نیوز الرٹ اپڈیٹس اپنے بھائی عرفان کے ساتھ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک شاکنگ اپڈیٹ کے بارے میں۔ ناظرین و کرام، آپ لوگوں نے کل سے ایک ویڈیو دیکھا تھا جو سوشل میڈیا پہ پوری طرح سے وائرل ہوا تھا، جس میں بتایا جا رہا ہے کہ ایک ہسبینڈ نے اپنی وائف کو 10 لاکھ روپے میں بیچا ہے، وہ بھی بچوں سمیت۔ لیکن آج میں آپ لوگوں کے سامنے پوری سچائی لاؤں گا، آخر ان لوگوں کے بیچ میں کیا کچھ ہوا تھا۔ بیوی نے کہا ہے اس نے مجھے بیچا ہے 10 لاکھ روپے میں۔ ہسبینڈ نے کیا کہا ہے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ وہ جاننا ہم سب کے لیے بہت ضروری ہے۔ چلو ناظرین، سب سے پہلے میں آپ لوگوں کو ہسبینڈ کی ویڈیو کلپ دکھاؤں گا اور وائف کا کیا کچھ کہنا ہے اس کے حوالے سے، وہ بھی آپ کو اس ویڈیو میں سمجھ میں آ جائے گا۔ چلو ناظرین، سب سے پہلے ہم ویڈیو کلپ دیکھیں گے، اس کے بعد ہم بات کرتے ہیں۔ زنان تہِ حظ گژھِ مےٚ واپس، شُرۍ تہِ حظ گژھِ مےٚ واپس۔ مسلہٕ حظ چھُ یِتھ پٲٹھۍ، مےٚ حظ ٲس یہِ خانٛدارٮ۪ن، یہِ حظ ٲس مےٚ خانٛدارٮ۪ن، یہِ حظ نی ییٚمۍ، زٕ بچہِ ہٮ۪تھ حظ نِیَن، آز حظ گٔے 22 دۄہ۔ 22 دۄہ، أمِس چھُ ناو طارق لون، کِلر 14 روزان۔ أمۍ حظ نی یہِ، أمۍ حظ کوٚر نہٕ بچہِ زٕ تہِ، أمۍ اقبا زنان تہِ۔ پتہٕ حظ کَریو، اَسہِ چھُ وۄنۍ یہِ حٲضِر اَسہِ برونٛٹھ کَنٮ۪تھ 2 گٲنٛٹَن ہِنٛدِ خٲطرٕ، دوٚپُن، تُہۍ یِیِو 7 بجہِ، أسۍ کَرو اَتھ فٲصلہٕ۔ السلام علیکم، بہٕ حظ چھَس تمام عوامَس کران اپیٖل، تمام مطلب کہِ شُپین ڈسٹرکٹ کٮ۪ن یِم زَن تَتہِ تمام پُلیٖس ڈپارٹمنٹ چھِ، بہٕ نہ حظ چھَس نہٕ مِسِنگ ٹوٹل کِہیٖنۍ۔ یِم حظ چھِ مےٚ بدنام کرنٕچ کوٗشِش کران، یہِ چھِ مِسِنگ، حالانکہِ بہٕ نہ حظ چھَس نہٕ مِسِنگ کِہیٖنۍ۔ کنسٲرٕن تھان کیلرس حظ ٲس یِمن ترٛاوٕنۍ مِسِنگ رپورٹ، یِمو نہ حظ ترٛٲو نہٕ کنسٲرٕن تھان کیلر تھانس مِسِنگ رپورٹ کِہیٖنۍ۔ یِمو حظ کٔر پنٕنۍ شیطٲنی، پننہِ سیاست سۭتۍ حظ ترٛوو یِمو ڈسٹرکٹ پُلوامہِ کِس مِسِنگ تھانس یہِ مِسِنگ رپورٹ پُلووم تھانس۔ تِمو حظ کٔر انویسٹِگیشن۔ مےٚ حظ ٲس کٔرمٕژ یِمن 181س پٮ۪ٹھ حظ اوس مےٚ کوٚرمُت یِمن آن لاین کیٛاہ؟ آن لاین حظ اوس مےٚ کوٚرمُت یِمن 181س پٮ۪ٹھ۔ آ، تِمو حظ کٔرٕس بہٕ ریفر ووٗمٮ۪ن سیلسَس منٛز۔ تِمو ییٚمہِ وِزِ انویسٹِگیشن گٔے، یہِ وٕچھِو حظ تُہۍ، یِم کیٛاہ چھِ مےٚ سۭتۍ یِم دٔرِنٛدٕ کران۔ اگر حظ اکھ لیڈی کرِ، سۄ کرِ سورُے برداشت، سُہ کرِ پننِس حقہِ خۄدایہِ سُنٛد، پننِس خاندار سُنٛد، پننٮ۪ن درٛوین ہُنٛد نہ حظ چھُنہٕ کران برداشت۔ مےٚ حظ چھِ درٛوے یِوان، تِم حظ چھِ مےٚ چوب دِوان، میانٮ۪ن شُرٮ۪ن چوب دِوان، مےٚ پَلو ژَٹان۔ تُہۍ ؤنۍ تو حظ مےٚ، یہِ تہِ چھا کانٛہہ اِنسٲنیت؟ اگر حظ پوٗرٕ عوامَس چھِ پَتہ، تِم چھِ یِوان مےٚ ویٖڈیو، مطلب ییٚمہِ وِزِ مےٚ تِم چوب چھِ دِوان، تِم چھِ یِوان مےٚ سٲری تماشہٕ وٕچھنہِ، پیاران آسان کَمہِ وِزِ گژھِ قتل۔ تَمہِ وِزِ کیٛازِ حظ چھِنہٕ، چھَس نہٕ نِمٕژ کٔرمٕژ کٲنٛسے۔ البتہ یِموٕے حظ اوٚن یَوٕ زبردستی طارق احمد لون رٔٹِتھ۔ دوٚپہوس، کیٛاہ چھِ یَتھ وَنان، ژٕ نِن سا یہِ 10 لَچھَن منٛز۔ اگر حظ یِمو مےٚ کوٚر سودا میٛانٮ۪ن وٲرِث دارَن وَرٲے۔ یہِ کیٛاہ حظ چھُ؟ یہِ حظ گوٚو گامہٕ کٮ۪ن زِٹھٮ۪ن ہُنٛد، ہُہ حظ گوٚو تحریٖر نامہٕ یُس یِمو کیلر تھانَس منٛز چھُ کوٚرمُت ووٗمٮ۪ن ڈِپارٹمٮ۪نٛٹ تھرٛوٗ، یَتھ منٛز زَن أکِس صاف چھُ لیکھِتھ کہِ یِم چھِ مےٚ 10 لَچھَن کٕنان۔ یِم حظ چھِ سیوٚد وَنان شُرۍ مَرن، بَچَن زِنا کَرن، بیٚیہِ کینٛہہ کَرن، اَسہِ چھِنہٕ شُرۍ ضروٗرت کِہیٖنۍ۔ حالانکہِ یِہِنٛدیو پیٚترو حظ ووٚن أسۍ دِمو نہٕ یِمَن پرٛاپرٹی تہِ کِہیٖنۍ۔ اَکھ پۄپھوٗ حظ چھُ یِمَن اِنسٲنیت ہاوان تَتٮ۪ن زیُٹھ محمد مقبوٗل لون۔ تَمہِ مٔزیٖد حظ کیلر SHO صٲب، تٔمۍ حظ دوٚپنَکھ، نہ، یہِ چھُنہٕ کانٛہہ قونوٗنٕے کہِ تُہۍ ژھیٚنِو پرٛاپرٹی بَچَن۔ اگر تُہۍ بَچہٕ وَنان چھِو اَسہِ چھِنہٕ ضروٗرت کِہیٖنۍ، تیٚلہِ چھِو تُہۍ کٕنان۔ تِمو حظ دوٚپ، أسۍ چھِ 6 لَچھَن منٛز بَچہٕ زٕ کٕنان، 4 لَچھَن منٛز یہِ کٕنان۔ یِم کٕم حظ وٲرِث دار ٲسۍ گامٕکۍ زِٹھۍ، تِم کٕم حظ وٲرِث دار ٲسۍ میٛٲنۍ، یِم مےٚ سودا چھِ کَران۔ مٔزیٖد بہٕ حظ چھَس گَرِ درٛامٕژ، تَتھ چھُنہٕ کانٛہہ شک۔ بہٕ حظ چھَس کِرایَس کُنہِ جایہِ، نہ چھَس بہٕ طارق لونَن نِمٕژ، نہ چھَس بہٕ طارق لونَس سۭتۍ گٔمٕژ۔ یِم حظ چھِ یہِ بدنام کرنٕچ کوٗشِش کران۔ یِمو حظ دیُت یَوٕ تہِ فیس بُکَس، مےٚ حظ کریو تَمہِ پَتہٕ یہِ تاب، مےٚ دوٚپ، نہ کٔر یِمو غلطی، بہٕ کَرٕ نہٕ یہِ غلطی۔ یہِ یِمو کوٚر تہِ کَرٕ نہٕ بہٕ کینٛہہ۔ تُہۍ ؤنِو حظ مےٚ یِم فوٹو۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، تاکہ سبھی لوگوں کو پتہ چل جائے گا کہ آخر ان دونوں کے بیچ میں کیا کچھ چل رہا ہے۔ چلو ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔